کتھ کرو امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛز، یِہنٛدِ شہادتٕکۍ ایام چھِ یِنہٕ وٲلۍ۔ امام جعفر صادق علیہ الصلوۃ والسلام چھِ تِم امام یِمن زن ساروی کھۄتہٕ زیادٕ ٹایم میوٗل علمی خدمت انجام دِنس۔ اتھ روٗدۍ واریاہ کینٛہہ وجوہات۔ یِمن وجوہاتن منٛز روٗد ساروی کھۄتہٕ بوٚڑ بار اکھ وجہ، سُہ چھُ یہِ کہِ بنی امیہ تہٕ بنی عباسی یۄس زٕ ڈائنسٹی، زٕ حکوٗمت، اکھ حکوٗمت امہِ ساتن ٲس زوالس پٮ۪ٹھ اور بیٛاکھ حکوٗمت ٲس آغازس پٮ۪ٹھ۔ چوٗنٛکہِ یہِ حکوٗمتُک سلسلہٕ یُس روٗد، یتھ منٛز زن أسۍ وٕچھان چھِ بنی امیہ ہٕنٛدۍ ٲخری بادشاہ ٲسۍ امہِ ساتن، ییٚمہِ ساتہٕ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد زمانہٕ اوس، اور بنی عباسین ہُنٛد آغاز تہِ وُچھ امام جعفر صادق علیہ الصلوۃ والسلامن۔ چوٗنٛکہِ کشمکش ٲس، جدوجہد ٲس حکوٗمتٕچ، تختٕچ، یتھ تختہٕ تاجس اہل بیت علیہ الصلوۃ والسلامو لتھ دِژ۔ بنی امیہ، بنی عباسی ٲسۍ أتھۍ سۭتۍ آوٕرۍ ٲسۍ، مشغوٗل ٲسۍ، اور بنی امیہ ہٕنٛز حکوٗمت گٔے ختم۔ اتھ دورانس میوٗل امام جعفر صادق علیہ الصلوۃ والسلامس اکھ موقعہٕ، یتھ منٛز تِمو واریاہ زیادٕ علمی خدمات انجام دِژ۔ بعد از آنحضور صلی اللہ علیہ وآلہ وسلم کانٛہہ تہِ حکوٗمت روٗز نہٕ اہل بیت علیہ الصلوۃ والسلامن سۭتۍ تتھ طرزس پٮ۪ٹھ پکان، یتھ طرزس پٮ۪ٹھ، یتھ اندازس پٮ۪ٹھ، اور خصوصاً یُس حق اوس مُسلمانن اہل بیت علیہ الصلوۃ والسلامن سۭتۍ پکنس، تِہنٛد خٲطرٕ کرنس تہٕ تِمن احترام کرنس۔ امام جعفر صادق علیہ الصلوۃ والسلام سٕنٛدِ امہِ دورُک ییٚمہِ ساتہٕ أسۍ اکھ مختصر جٲیزٕ چھِ نِوان، اَسہِ چھِ واریاہ چیٖز نظرن منٛز گژھان۔ بعض رٮ۪وایتن منٛز چھُ نقل آمُت کرنہٕ کہِ 4000 شاگرد اوس امام جعفر صادق علیہ الصلوۃ والسلامس نِش، یِم اتہِ حدیث، رٮ۪وایت یا باقٕے چیٖز نقل کران ٲسۍ۔ یا علمٕکۍ امہِ سمندر منٛزٕ علمُک جام چٮ۪وان ٲسۍ، یِم پتہٕ مُختٔلِف جاین گٔژھِتھ یِمن سۭتۍ اکھ دُنہِچ بٔڑ بار اکھ جماعت منسلک گٔے۔ تِمو اوس علمٕکہِ سمندر منٛز علمُک اکھ جام چوٚمُت۔ امام جعفر صادق علیہ الصلوۃ والسلام آیہِ تِتھے پٲٹھۍ شہیٖد کرنہٕ، یِتھ پٲٹھۍ بعض رٮ۪وایتن منٛز أسۍ وٕچھان چھِ، باقٕے ائمہ یا زہر سۭتۍ یا تلوارِ سۭتۍ آیہِ شہیٖد کرنہٕ۔ امام جعفر صادق علیہ الصلوۃ والسلام چھِ تِم امام یِمو ساروی کھۄتہٕ زیادٕ حدیث بیان چھِ کٔرمٕتۍ۔ مشہوٗر قول چھُ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد، "اے شیعو، اسہِ خٲطرٕ بٔنِو باعث زینت، نہ کہِ نعوذ باللہ باعث ذلت۔" اسہِ پزِ یاد تھاوُن ہمیشہِ، ییٚمہِ تہِ ساتہٕ أسۍ کُنہِ محفلہِ منٛز، کُنہِ مجلس منٛز گژھو، أسۍ چھِ منسلک، أسۍ چھِ مانن وٲلۍ حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔